السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اتٮ۪ن ہیٚکہِ اسہِ منٛز کٲنٛسہِ تہِ ہٕنٛز موج ٲسِتھ۔ یہِ موج کیازِ چھِ زارو قطار ودان، دپان ترٛےٚ کورِ چھِ گرس منٛز مٲنٛزِ اتھٕ دٲرِتھ۔ یہِ چھِ گرِچ مجبوٗری، دپان وقتس چھِ أسۍ گنٛدٕ نالیو منٛز پیشاب تہِ کھالان۔ کیٛاہ واقعہ چھُ أمِس ماجہِ سۭتۍ پیش آمُت؟ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برٛونٛہہ کُن کتھ۔ أسۍ حظ چھِ وقتس پیشاب تہِ کھالان نالہِ منٛز اتھو سۭتۍ۔ پنٕنۍ مجبوٗری حظ چھِ یہِ کرناوان۔ کورِ ترٛےٚ وژھمٕژ خانٛدرس بایا۔ اگر حظ تُہۍ وٕچھِو، بہٕ حظ چھَس تِمو کورِ ہِنٛدِ خٲطرٕ کران سٮ۪ٹھاہ جاڑ، مگر بہٕ نہ حظ چھَس نہٕ پِلان کینٛہہ۔ أسۍ نہ حظ چھِنہٕ یِمن 9500 پٮ۪ٹھ پَلان کینٛہہ۔ اَسہِ حظ ووت وۄنۍ دٮ۪ماغس پٮ۪ٹھ تہِ اثر، أسۍ کیٛاہ کرو؟ یہِ نہ حظ آسہِ ہا نہٕ اوٚش کینٛہہ، مگر بہٕ حظ چھَس سٮ۪ٹھاہ غریٖب۔ مےٚ حظ گٔے خانٛدارس تہِ 14 ؤری، سُہ حظ لوٚگ وۄنۍ مان ژٕ ایج تہِ یِنہِ، مگر انصاف نہ چھُنہٕ کٲنٛسہِ۔ یہ ماں صبح سویرے اٹھ کر آپ کے گھروں کے آس پاس گندگی جمع کرتی ہے اور یہ پچھلے کچھ سالوں سے بطور ڈیلی ویجر کام کرتی ہے۔ یُس تُہنٛدیو گرو منٛز ژھۄٹھ نیران چھُ، سُے ژھۄٹھ چھُ یہِ صُبحٲے صاف کران تاکہِ تُہُنٛد ماحول روزِ صاف۔ مگر ساروی کھۄتہٕ بوٚڑ سوال چھُ یہِ کہِ کینٛژھو ؤریو پٮ۪ٹھ چھِ مَز رۄپیَس 9000 پٮ۪ٹھ یہِ کٲم کران، تَتھ پٮ۪ٹھ چھُنہٕ أمۍ سُنٛد گرٕ چلان کِہیٖنۍ۔ صُبحٲے سُلہِ ؤتھِتھ، ییٚمہِ وِزِ تُہۍ شۄنٛگتھٕے چھِو آسان، تَمہِ وِزِ چھِ یہِ تُہنٛدٮ۪ن گرن نٮ۪بر کُن واتان، سُہ گنٛدی غلاظت تُلان، یُس نہٕ تُہۍ تہِ تُلِتھ ہیٚکِو کِہیٖنۍ، یُس نہٕ تۄہہِ تہِ برداشت گژھان، یُس تُہۍ پننہِ گرِ نٮ۪بر کُن چھِو ژھٕنان سڑکن پٮ۪ٹھ ترٲیِتھ۔ یہِ چھُ تُہنٛزٕ سڑکہٕ صاف کران۔ مگر ساروی کھۄتہٕ بوٚڑ سوال چھُ وٕنکیٚن یہِ پٲدٕ گژھان، یِم زن نفر سٲنِس ماحولس صاف چھِ تھاوان، یِم زن سانہِ ماحولُک اہم حصہٕ چھِ، مگر تِمن بِچارٮ۪ن چھِ تیٖژاہ سیلری یِوان دِنہٕ، یتھ پٮ۪ٹھ تِہُنٛد گرٕ تہِ چھُنہٕ چلان کِہیٖنۍ، یتھ پٮ۪ٹھ نہٕ تِمن گُزر بسر تہِ چھُ گژھان کِہیٖنۍ۔ موجی، واریاہ زیادٕ مُشکِل آسہِ گژھان، أچھن منٛز چھُ اوٚش وٕنکیٚن۔ واریاہ ؤریو پٮ۪ٹھ چھِو تُہۍ یِتھے پٲٹھۍ بطور ڈیلی ویجر۔ یِتھے پٲٹھۍ بہٕ نہ حظ آسہِ ہا نہٕ اوٚش کینٛہہ، مگر بہٕ حظ چھَس سٮ۪ٹھاہ غریٖب۔ مےٚ حظ گٔے خانٛدارس تہِ 14 ؤری، سُہ حظ لوٚگ وۄنۍ مان ژٕ ایج تہِ یِنہِ، مگر انصاف نہ چھُنہٕ کٲنٛسہِ۔ مگر تٔمِس پٮ۪ٹھ حظ گوٚژھ گژھُن بوٚڑ انصاف، بوٚڑ انصاف۔ مےٚ حظ چھِ شُرۍ تہِ وٕنکیٚس خانٛدرس وٲتمٕتۍ، مگر گُزار نہ چھُم نہٕ کِہیٖنۍ، ییٚمہِ سۭتۍ بہٕ نکھٕ تِم والہٕ ہا۔ بہٕ حظ چھَس سٮ۪ٹھاہ لاچار مِسکیٖن، مگر لُکن نہ چھُنہٕ بوزنہٕ یِوان۔ اگر کٲنٛسہِ نِش گژھو، تِمن وَنو أسۍ حظ چھِ غریٖب، مگر تِمن نہ چھَنہٕ سٲنۍ کَتھ بیٚہوان، تُہۍ چھِو غریٖب۔ مگر تہِ حظ چھِ رۄبسٕے پَے یِم چھِ غریٖب۔ مگر تۄہہِ تہِ حظ کَرِ وۄنۍ اللہ تعالیٰ رُت۔ اگر اَسہِ پٮ۪ٹھ رُت قدم یی ہا تُلنہٕ، تِمن تہِ حظ کَرِ ہا پروردگار رُت چارٕ۔ مگر أسۍ نہ چھِنہٕ یِمن 9500 پٮ۪ٹھ پَلان کینٛہہ۔ اَسہِ حظ ووت وۄنۍ دٮ۪ماغس پٮ۪ٹھ تہِ اثر، أسۍ کیٛاہ کَرو یِمن 9500؟ أسۍ حظ چھِ یِمن 9500 پٮ۪ٹھ توٚتام قرض تُلان، 10,000، 20,000، پتہٕ حظ چھِ أسۍ ہٮ۪کان یہِ نکھٕ وٲلِتھ ییٚمے سۭتۍ۔ مگر گرٕچ بچت نہ چھَنہٕ گژھان کینٛہہ، شُرۍ نہ چھِنہٕ ہٮ۪کان نکھٕ وٲلِتھ کینٛہہ۔ أسۍ حظ چھِ سٮ۪ٹھاہ لاچار تہٕ مِسکیٖن۔ کِہیٖنۍ چھُنہٕ چلان اَتھ پٮ۪ٹھ۔ بچہٕ کۭتیاہ بٔڑۍ چھِ؟ مےٚ حظ چھِ بچہِ، اکھ لڑکہٕ چھُ مےٚ کران موٚزوٗرۍ، مگر تٔمِس تہِ نہ چھُنہٕ کانٛہہ روزگار۔ تٔمۍ تہِ چھُنہٕ بِچٲرۍ پوٚرمُت کینٛہہ، مگر چھُنہٕ سونٛچان کانٛہہ۔ سُہ حظ چھُ موٚزوٗرۍ، کُنہِ دۄہ بَنٮ۪س موٚزوٗرۍ دۄہ، کُنہِ دۄہ نہ حظ بَنٮ۪س۔ سُہ حظ چھُ بِہِتھ آسان۔ مےٚ حظ چھِ کورِ ترٛےٚ وژھمٕژ خانٛدرَس بایا۔ اگر حظ تُہۍ وٕچھِو، بہٕ حظ چھَس تِمو کورِ ہِنٛدِ خٲطرٕ کران سٮ۪ٹھاہ جاڑ، مگر بہٕ نہ حظ چھَس نہٕ پِلان کینٛہہ۔ مےٚ حظ چھُ تھوڑا خانٛدار تہِ اَپناونہٕ، تٔمِس حظ چھُ تھوڑا دٮ۪ماغ تیز، تَوَے حظ چھُ مےٚ گوٚمُت یوٗت پانَس پٮ۪ٹھ۔ بہٕ حظ چھَس واریاہ جاڑ کران، مگر بہٕ نہ حظ چھَس نہٕ پَلان کینٛہہ۔ مےٚ حظ چھِ سٮ۪ٹھاہ غریٖبی گوٚبرا۔ اَتھ نہ چھُنہٕ خطرٕ کینٛہہ، یہِ نہ چھُنہٕ ہُہ کینٛہہ یہِ کینٛہہ کینٛہہ، مگر یہِ حظ چھِ پَنٕنۍ سختی۔ مےٚ حظ ووٚنُے مےٚ تَمہِ موٗجوٗب ژےٚ بایا، اَسہِ حظ گوٚژھ خۄدا تعالیٰ چارٕ کَرُن، مگر مےٚ یوت نہ حظ کینٛہہ، یِم حظ یَتھ منٛز ڈیلی ویج چھِ، مطلب تِم تہِ حظ چھِ غریٖب، تِمَن تہِ چھُنہٕ کانٛہہ سہارٕ، مگر تِمَن تہِ گوٚژھ پروردگار یٲری کَرُن، اَتھ گوٚژھ مےٚ تہِ کَرُن خۄدا تعالیٰ۔ اگر حظ اَسہِ پٮ۪ٹھ رُت قدم یی ہا تُلنہٕ، تِمَن پٮ۪ٹھ تہِ حظ کَرِ ہا پروردگار رُت۔ تہٕ کٔژِ بجہِ چھِ صُبحٲے وۄتھان تہٕ کیٛاہ؟ بہٕ چھَس یِوان وۄتھان 5 بجہِ، مگر یوٚتَن حظ چھَس بہٕ واتان 6 بجہِ۔ کَتہِ پٮ۪ٹھ چھُ پٮ۪وان؟ ڈل گیٹ پٮ۪ٹھ حظ چھُ مےٚ پٮ۪وان یُن۔ اچھا، تُہۍ چھِو یِہوٚے ایریا صاف؟ یِہوٚے ایریا چھُ مےٚ سورُے، ہَپٲرۍ نیٚبٕرۍ ویٚبٕرۍ چھِ کَران یِہوٚے ایریا صاف۔ أسۍ حظ چھِ وقتَس پیشاب تہِ کھالان نالہِ منٛز اَتھو سۭتۍ۔ پَنٕنۍ مجبوٗری حظ چھِ یہِ کَرناوان۔ وۄنۍ کیٛاہ کَرو گوٚبرا؟ اگر اَسہِ پٮ۪ٹھ رُت کَرٕہا، پٔرمِنَنٹ کَرٕہَن، سونٛچہَن، تِمَن تہِ حظ کَرِ ہا پروردگار رُت۔ تہٕ کٔژَن گھنٹَن چھُ پٮ۪وان صُبحٲے کٲم؟ اَسہِ حظ چھِ پٮ۪وان، مان ژٕ، کُنہِ ساتہٕ چھِ 12 تام تہِ، کُنہِ ساتہٕ چھِ 11 تام تہِ، یوٗتاہ ٹایم، کُنہِ ساتہٕ حظ چھُ گژھان تیُتھ تہِ، کُنہِ ساتہٕ چھِ 1 تام تہِ۔ یوٗتاہ گژھِ، ظُلُم نہ چھُنہٕ اَسہِ کَران پَنٕنۍ افسر کینٛہہ، مگر یُتُے یوت چھُ اَسہِ، سختی حظ چھِ اَسہِ یِژٕے، أسۍ نہ چھِنہٕ 9000 پٮ۪ٹھ پَلان کینٛہہ۔ اَسہِ حظ چھِ وقتَس پنٛنہِ چَندٕ افسر چایہِ دام چاوان۔ ییٚمہِ ساتہٕ نہٕ پنٛنِس چَندَس آسہِ کینٛہہ، تَمہِ ساتہٕ حظ چھِ أسۍ افسرَن وَنان، اَسہِ دِیِو رۄپیَس 400، رۄپیَس 500۔ مگر اَسہِ حظ چھِ پَتہٕ پَنٕنۍ افسر دِوان رۄپیَس 400، رۄپیَس 500۔ أسۍ حظ گژھو پنٛنٮ۪ن افسرَن نِش، اَسہِ حظ ٲسۍ سختی، اَسہِ دِیِو حظ رۄپیہِ 1000 وۄزُم۔ مگر دِوان حظ چھِ، پَتہٕ حظ چھِ پٮ۪وان نَکھٕ والُن۔ مگر یِمَن 9000، 9500 نہ چھُنہٕ اَسہِ کِہیٖنۍ نیران۔ اَسہِ حظ چھِ گژھان اَتھَے یوت خراب، مگر بَچَن نہ چھُنہٕ کِہیٖنۍ۔ اَسہِ نہ چھُنہٕ پانَس نالٕچ زٔٹ تہِ اَتھ یِوان۔ فی الحال جو موجودہ حکومت ہے، انہیں چاہیے کہ اس ماں کی جو روداد ہے، اس پر عمل پیرا ہوں، اور اسی چیز کو مد نظر رکھتے ہوئے آپ نے جموں کشمیر سے لوگوں کی بڑا مینڈیٹ بھی حاصل کیا تھا، ووٹ حاصل کیے تھے کہ آپ ایسے لوگوں کی آواز بنیں گے، ان کی بہبودی کے لیے کام کریں گے۔ لیکن یہ ڈیلی ویجرز پچھلے کچھ سالوں سے در در کی، چوکھٹ چوکھٹ کی ٹھوکریں کھاتے ہوئے نظر آ رہے ہیں، ایک دفتر سے دوسرے دفتر۔ اور یہ جو طبقہ ہمارے سماج کا ہے، یہ وہ بنیادی طبقہ ہے۔ اگر یہ صبح صفائی کرنے نہیں آئیں گے، اگر یہ ہڑتال کر دیں گے نا، تو اتنی خطرناک بیماریاں پیدا ہو جائیں گی، پھر آپ کا گھروں سے باہر نکلنا بھی محال ہو جائے گا۔ یہ ماں صبح سویرے 5 بجے اٹھتی ہے اور آپ کے گھروں کے سامنے باہر گندی غلاظت کو جمع کرتی ہے، لیکن پھر بھی کچھ سالوں سے یہ بطور ڈیلی ویجر کام کرتی ہے، لیکن اسے ابھی تک بھی پرماننٹ نہیں کیا گیا ہے۔ اس کی آنکھوں میں آنسو ہے، درد ہے، اور وہ درد ہے جس کے لیے یہ صبح سویرے اٹھتی ہے اور جو اسے اجرت ملتی ہے وہ نہ کے برابر ہے اور اس کا گھر بھی نہیں چلتا ہے۔ بہرحال، امید یہی ہے کہ موجودہ سرکار تک اس ماں کی آواز پہنچے گی اور جس خواب غفلت کی نیند میں موجودہ سرکار سوئی ہے، وہ بیدار ہو جائے اور جو ڈیلی ویجرز اسی طریقے سے کئی سارے ہزاروں کی تعداد میں ہیں، جو اسی طرح در در کی ٹھوکریں کھاتے ہیں، تاکہ ان کی فریاد سرکار تک پہنچے اور ان کی اجرت کو بحال بھی کیا جائے اور انہیں